حدیثٕکۍ راوی چھِ، نبی رحمت صلی اللہ علیہ وسلم فرموو ارشاد، فرمووُکھ، "من یرد اللہ بہ خیرا یفقہہ فی الدین۔" اللہ رب العزت ییٚمِس سۭتۍ بھلٲیی ہُنٛد چھُ ارادٕ کران، خیرُک چھُ ارادٕ کران، اللہ رب العزت اگرے کٲنٛسہِ یژھان خیر عطا کرُن، تہٕ تس چھُ دیٖنُک سوٗجھ بوٗجھ عطا کران، أمِس چھُ اللہ تبارک و تعالیٰ دیٖنُک سمجھ عطا کران۔ یفقہہ فی الدین۔ أمِس چھُ یِوان دیٖنُک سونٛچ سمجھ۔ یہِ چھُ دیٖن سمجھان۔ تہٕ ییٚلہِ دیٖن سمجھنس کُن چھُ لگان، ییٚلہِ شب و روز دیٖن سمجھنس منٛز چھُ محنت آسان کران، مشقت آسان کران، حقیقتس منٛز بیٚیِس باسہِ کہِ یہِ چھُ تکلیف جھیلان، مگر دراصل چھُ آسان رۄب سٕنٛدِ طرفہٕ أمِس یہِ خیر۔ اور ییٚلہِ وۄنۍ یہِ فقیٖہ وۄنۍ بنان چھُ، ییٚلہِ وۄنۍ یہِ عالم بنان چھُ، دیٖن ہیٚچھان چھُ، رسول رحمت صلی اللہ علیہ وسلم کٔر پتہٕ أمۍ سٕنٛز فضیلت بیان۔ مشکات شریفس اندر چھِ یہِ حدیث پاک، کتاب العلمس منٛز، حدیث نمبر چھِ 216۔ حضرت عبداللہ بن عباس رضی اللہ عنہ کران روایت، "فقیہ واحد اشد علی الشیطان من 1000 عابد۔" اکھ فقیہ اشد علی الشیطان، یہِ چھُ شیطانس پٮ۪ٹھ زیادٕ سخت آسان، بھاری آسان، من 1000 عابد، ساسو عبادت گزارو کھۄتہٕ تہِ زیادٕ۔ کتہِ 1000 عبادت گزار، کتہِ 1000 عبادت گزار تہٕ کتہِ اکھ عالم۔ 1000 عبادت گزارن ییٖژاہ محنت چھِ لگان شیطانس گمراہ کرنس منٛز۔ 1000 چھِ تعداد یِوان واریاہ۔ مگر أمِس شیطانس پٮ۪ٹھ چھِ فقیہ آسان کُنہِ زٔنِس امہِ کھۄتہٕ تہِ زیادٕ بھاری۔ اتٮ۪تھ چھُ سمجھُن کہِ دینی تعلیٖم حٲصِل کرٕنۍ، علمِ دیٖن حٲصِل کرُن اور امہِ پتن عالم بنُن یا فقیہ بنُن یا مفتی بنُن، یہِ چھُنہٕ کانٛہہ معموٗلی چیٖز آسان کینٛہہ۔ اللہ رب العزتن چھِ أمِس عٲلمس تہِ واریاہ زیادٕ فضیلت عطا کٔرمٕژ۔ اور حدیث پاکس منٛز چھُ یہِ تہِ آمُت، نبی رحمت صلی اللہ علیہ وسلم فرموو، یُس علمہٕ چہِ وتہِ نیران چھُ، اللہ تبارک و تعالیٰ چھُ أمۍ سٕنٛدِ خٲطرٕ جنتٕچ وتھ کران آسان۔ یہِ چھُ نیران علم ہیٚچھنہٕ خٲطرٕ، مگر اللہ رب العزت چھُ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کران آسان؟ جنتٕچ وتھ کران آسان۔ اور بیٚیِس حدیث منٛز فرموو ارشاد رسول رحمت صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، "من خرج فی طلب العلم فهو فی سبیل اللہ حتی یرجع۔" فرمووُکھ، یُس علم تلاش کرنہٕ خٲطرٕ درٛاو، علم کہِ طلب خٲطرٕ گرِ درٛاو، فهو فی سبیل اللہ، یہِ چھُ آسان خداے سٕنٛدِ وتہِ منٛز۔ کوٚتام؟ یوٚتامَتھ یہِ واپس چھُ یِوان۔ یوٚتامَتھ یہِ واپس یی، توٚتامَتھ چھُ آسان یہِ فی سبیل اللہ، توٚتام چھُ آسان یہِ رۄب سٕنٛز وتہِ منٛز۔ اس لیے یِم طالب علم حضرات، یِم فقط 2 ماہ کورس خٲطرٕ ییٚتہِ ٲسۍ، یا یِم کینٛژھو ؤریو پٮ۪ٹھ ییٚتہِ مسلسل درس نظامی چھِ ییٚتہِ حٲصِل کران یا حافظ چھِ کران، تِم مہٕ سمجھن یہِ چیٖز کہِ أسۍ چھِ دارالعلومس منٛز، شاید چھِ أسۍ بنٛد یا اَسہِ چھِ سختی ییٚتہِ واتان یا باقٕے چیٖز، مگر تِم سمجھن۔ آز اکھ انسان اگر یہِ جٲہِل عبادت گُزار بنہِ، جٲہِل عبادت گُزار بنہِ، عبادت کرِ کۭژاہ، شب تہِ کرِ، دۄہس روزٕ تہِ تھایہِ، مگر علم آسٮ۪س نہٕ کِہیٖنۍ، علم آسٮ۪س نہٕ کِہیٖنۍ۔ أمِس ہیٚکہِ شیطان کُنہِ تہِ ساتہٕ ورگلٲوِتھ، أمِس ہیٚکہِ شیطان کُنہِ تہِ ساتہٕ بھٹکٲوِتھ، مگر عالم ییٚلہِ علم چھُ ہیٚچھان، أمِس نِش چھِ اکھ حجت آسان، دلیل آسان۔ اگر أمِس نِش شیطان یِوان تہِ چھُ کُنہِ روٗپ، یہِ یہِ چھِ علمٕچ دلائل امہِ ساتن تٔمِس برونٛٹھ کنٮ۪تھ پیش کران اور شیطان چھُنہٕ ہٮ۪کان أمۍ سٕنٛدِس ایمانس وار کٔرِتھ، شیطان چھُنہٕ أمۍ سٕنٛدِس علمس أمِس امہِ ساتہٕ ہٮ۪کان وار کٔرِتھ کینٛہہ، أمۍ سُنٛد ایمان ہٮ۪کان امہِ ساتہٕ ضایع کٔرِتھ کینٛہہ، چھیٖنِتھ کینٛہہ، تِکیازِ اللہ رب العزتن چھُ آسان أمِس فضل کوٚرمُت عطا۔ سُہ چھُ آسان سُہ فضل کیٛاہ؟ علم۔ حضور شیخ عبد القادر جیلانی رحمہ اللہ، تِمن متعلق آسہِ تۄہہِ مشہوٗر واقعہ اکھ بوٗزمُت کہ ییٚمہِ ساتہٕ اوٚبرٕ لنگس منٛز شیطانن آواز دِژ، امہِ پتہٕ ووٚننس، اے شیخ عبد القادر، ژےٚ کٔرٕتھ کٲفی عبادت، وۄنۍ چھے نہٕ ژےٚ یہِ باقٕے عبادت کرنٕچ ضروٗرت کینٛہہ۔ مگر یِمو پرٛزنو کہِ یہِ چھُ شیطان۔ یِمو پوٚر لا حول ولا قوة الا باللہ۔ اور امہِ پتن ییٚلہِ امہِ منٛز شیطان ظٲہِر گوٚو، دوٚپنکھ، وُنِس تامتھ چھِ مےٚ ہتہٕ بٔدۍ غوث یِتھے کٲٹھۍ ژھٕنمٕتۍ گمراہ کٔرِتھ، مگر ژٕ بچووُکھ پنٕنۍ علمن۔ مگر حضور شیخ عبد القادر جیلانی رحمۃ اللہ فرموو، دوٚپنس، ژٕ چھُکھ وُنہِ تہِ مےٚ یژھان شاید بھٹکاوُن۔ پنٕنۍ علمن نہٕ کینٛہہ، خداے سٕنٛدِ فضلن۔ تِکیازِ کٲنٛسہِ منٛز ییٚلہِ علم یِوان چھُ، یہِ چھُنہٕ ذٲتی آسان کینٛہہ، یہِ چھِ سٲرٕے آسان رۄب سٕنٛز عطا، یہِ چھُ رۄب سُنٛد فضل آسان۔ دوٚپنس، بہٕ بچووُس رۄب سٕنٛدِ فضلن۔ اور اللہ تبارک و تعالیٰ یس انسانس یژھان چھُ، تس چھُ پنُن فضل کران، اور تٔمِس چھُ فضل کران، أمِس چھُ اللہ تبارک و تعالیٰ بناوان بہتریٖن عالم دین۔ أمِس منٛز چھِ علمٕکۍ انبار آسان، أمِس منٛز چھِ علمٕکۍ خزانہٕ آسان۔ اللہ تبارک و تعالیٰ ہس منٛگِو سٲری، پروردگارا، اَسہِ تہِ کر علمٕکۍ خزانہٕ عطا۔ پروردگار عالمین، اَسہِ تہِ بنا بہتریٖن عالم دین، اَسہِ تہِ بنا بہتریٖن فقیہ، اَسہِ تہِ کر دیٖنُک سوٗجھ بوٗجھ عطا، اَسہِ بچاو شیطان سٕنٛدِ شر نِش۔ وآخر دعوانا أن الحمد لله۔